السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز یہِ سبق ڈاگ اینڈ لاگ، یعنی OG، OG چھِنہ، یعنی آگ، آگ، آگ نیرِ لفظ، یعنی آواز۔ وٕچھتو، آگ چھُ، یہِ ہسا یہِ گافٕچ آواز نیران، چھا ییٚتٮ۪تھ تہِ تہٕ ییٚتٮ۪تھ تہِ۔ یِمَے أتھۍ پٮ۪ٹھ پَرو أسۍ سبق آزٕ۔ یہِ اوہ یُس زَن اَتھ منٛز چھُ، یہِ چھُ واوِل، تہٕ D چھُ کانسوننٹ، G تہِ چھُ کانسوننٹ، ییٚتہِ چھُ L consonant تہٕ G چھُ کانسوننٹ، منٛز باگ چھُ یِمَن دُشوٕنی اوہ آواز، یعنی واوِل آواز۔ تہٕ یِمنٕے پٮ۪ٹھ پَرو أسۍ یہِ، یعنی یہِ آواز کَتٮ۪تھ کَتٮ۪تھ چھِ اَسہِ یِوان ضوٚرَتھ، یہِ واوِل کَتٮ۪تھ کَتٮ۪تھ چھِ لَگان اَسہِ، تہٕ اَتھ پٮ۪ٹھ کُس کُس لفظ بَنان چھُ۔ ییٚتہِ چھُ اَسہِ بَنٲوِتھ یہِ کہِ یہِ، ہَنا، تہٕ ییٚتٮ۪تھ چھُ OG، OD، OT، OX تہٕ OP، یِمَن پٮ۪ٹھ کُس کُس لفظ بَنہِ اَسہِ، ہاں، تہٕ آواز کیٛاہ نیرِ اَتہِ۔ وٕچھتو تُہۍ، ییٚتٮ۪تھ چھُ OD اَسہِ، یہِ چھُ COD card, یعنی یہِ درٛاو، D یِچ آواز نیران چھِ لاسٹَس پٮ۪ٹھ، ہاں، تہٕ یعنی اُردوَس منٛز یِوان چھِ یہِ D یِچ آواز ہِش چھِنہ یِوان، کارڈ، چھا؟ یِتھَے کٔنۍ چھِ گاڈ، یَتھ منٛز تہِ چھِ یِہوٚے آواز، ناڈ، یَتھ منٛز تہِ چھِ D یِچ آواز نیران لاسٹَس، تہٕ راڈ، یَتھ منٛز تہِ چھِ D یِچ آواز نیران اَسہِ لاسٹَس، چھِنہ؟ پَتہٕ وٕچھتو OG یَس پٮ۪ٹھ، اَتہِ چھِ نیران اَسہِ آگ، گَفٕچ آواز، ڈاگ، گَفٕچ آواز، فاگ، گافٕچ آواز اَتہِ تہِ نیران، جاگ، اَتہِ تہِ نیران لاسٹَس پٮ۪ٹھ گافٕچ آواز، لاگ، اَتہِ تہِ نیران گافٕچ آواز۔ چھا نیران؟ یعنی اَسہِ چھِ یِمہٕ منٛز باگ اَتھ واوِل تہٕ سایڈَن چھِ اَتھ کیٛاہ؟ یِم کانسوننٹ زٕ چھا؟ ییٚتٮ۪ن چھُ آب، یعنی P یِچ آواز لاسٹَس پٮ۪ٹھ نیران۔ اَتہِ یہِ وٕچھتو، یِمَن منٛز چھِ یہِ نیران آواز بیٚیہِ، کاپ، تہٕ بیٚیہِ چھُ ہاپ، ماپ تہٕ ٹاپ چھا؟ یِتھَے کٔنۍ چھُ بیٛاکھ آواز اَسہِ OF، of, یعنی ف یِچ آواز چھِنہ، OF of, یعنی COF کاف، اَتہِ ف یِچ آواز، GOF of, گافٕچ آواز، ف یِچ آواز، تہٕ ہاف، یعنی اَتہِ تہِ چھِ اَسہِ نیران، یہِ چھُ T، T لفظ چھُ یہِ، یہِ چھُنہٕ F کینٛہہ، یہِ چھُ آٹ، کاٹ، گاٹ، ہاٹ تہٕ پاٹ، یعنی T یِچ آواز نیران چھِ ییٚتہِ اَسہِ، چھِنہ نیران کَمِچ؟ T یِچ آواز۔ اَتھ تہِ چھِ زٕ کانسوننٹ سایڈَن تہٕ منٛز باگ چھُ واوِل اَکھ۔ یِتھَے کٔنۍ چھُ آکس، یعنی ییٚتہِ چھِ سیٖنٕچ آواز نیران لاسٹَس پٮ۪ٹھ اَسہِ، کیف سیٖنٕچ چھِنہ، کیف سیٖن یعنی کَس وَنان چھِ أسۍ اُردو پٲٹھۍ، تِتھَے کٔنۍ چھِ یہِ آواز نیران آکس، باکس، فاکس تہٕ یہِ لاکس تہٕ کاکس چھا نیران؟ یعنی اَتہِ تہِ درٛاے اَسہِ کیف سی، یعنی سیٖنٕچ آواز لاسٹَس پٮ۪ٹھ۔ ہاں، وۄنۍ چھُ بۄنہٕ کِنۍ اَسہِ لٔرٕن اینڈ رِپیٖٹ۔ ییٚتہِ چھُ اَسہِ پٮ۪ٹھ کِنۍ نوٗنٕچ آواز نیران یَتھ لاسٹَس، ON آن۔ ییٚتہِ چھِ R چ آواز نیران، ریچ آواز، OR R. ییٚتہِ چھُ D چ آواز نیران، وٕچھتو، POD پاڈ۔ ہاں، گۄڈٕنٮ۪تھ نیران چھِ P یِچ تہٕ پَتہٕ نیران چھِ D یِچ آواز، POD پاڈ۔ ییٚتہِ چھُ R، rod نیران، گۄڈٕنٮ۪تھ نیران ریچ آواز تہٕ پَتہٕ نیران D یِچ آواز، منٛزٕ باگ نیران، أنٛزٕچ آواز چھِنہٕ یِوان بوزنَے کینٛہہ، راڈ۔ تھوٚوا یاد؟ تہٕ یِتھَے کٔنۍ چھُ ماب، ییٚتہِ چھِ نیران اَسہِ گۄڈٕنٮ۪تھٕے میٖمٕچ آواز تہٕ لاسٹَس پٮ۪ٹھ نیران چھِ B یِچ آواز۔ یِتھَے کٔنۍ چھُ لاگ، ییٚتہِ نیران چھِ لامٕچ آواز گۄڈٕنٮ۪تھ تہٕ پَتہٕ نیران چھِ لاسٹَس پٮ۪ٹھ اَسہِ گافٕچ آواز۔ منٛزٕ باگ چھُ، یُس آواز چھُ، سُہ چھُنہٕ اَتھِ یِوان اَسہِ کینٛہہ۔ توٚترٕ فِکرِ، یعنی أسۍ ؤنِو سیوٚدُے لاگ، یعنی لام، الف، گاف، لاگ چھُ اَسہِ نیران اُردوَس منٛز یہِ، تہٕ ییٚتہِ چھُ LOG، log آواز چھا۔ یِتھَے کٔنۍ چھُ وٕچھ تُہۍ ییٚتہِ پاپ، ہاں، پاپ چھُ POP پاپ، TOP top, HOT hot, POT pot, SHOT shot, KNOT not. تھووا یاد؟ اَتہِ درٛاے نہٕ K ہٕچ آواز، اَتہِ چھِ نیران N ہٕچ آواز۔ چھا تۄہہِ فِکرِ تَران؟ یعنی یِم آسہٕ کینٛہہ آواز یَتھ منٛز، یعنی اَتھ مُتعلِق، یعنی یُس زَن یہِ اوٚٹھ چھُ، یہِ چھُنہٕ یِوان اَتھِ کینٛہہ۔ یِم اَتھ کانسوننٹ چھِ، سایڈَن تِہٕنٛزٕے آواز چھِ یِوان اَتھِ، تہٕ باقٕے یُس زَن اَتھ مٔنٛزِ بٲگِم حرف چھُ، تَمِچ آواز چھِنہٕ اَسہِ کینٛہہ۔ یِتھَے کٔنۍ پَزنو تۄہہِ بیٚیہِ تہِ باقٕے کینٛہہ لفظ تہِ وٕچھِنۍ، ہاں، تہٕ یعنی کَتھ نیران چھِ اَسہِ آواز، اَتھ اوہَس پٮ۪ٹھ اگر یہِ منٛزٕ باگ تھاوُن، اَتہِ کیٛاہ نیران چھِ آواز؟ اگر یہِ ابتداہَس پٮ۪ٹھ گۄڈٕنیتھٕے آسہِ، تَتہِ کیٛاہ نیرِ آواز؟ تۄہہِ توٚر فِکرِ؟ تہٕ یہِ گژھِ یِتھَے کٔنۍ کَرٕنۍ یَتھ تعلیٖم، ہاں، یُتھ اَسہِ تۄہہِ روزنو یِم حرف یا یِم لفظ یاد یا یِم حرف یِمَن منٛزٕ باگ یا سایڈَن چھِ، تہٕ پَتہٕ کُس آواز نیران چھِ اَتہِ۔ آز گوٚو یُتُے، اَتہِ وٕچھو أسۍ ٲخرٕ پَتہٕ بیٚیہِ کیٛاہ آسہِ برٛونٛہہ کُن، سُہ تہِ ہاوو أسۍ اِنشاء اللہ الرحمن۔ یِتھَے کٔنۍ پَرو تہِ تہٕ آواز تہِ، آواز سان کَتھ کِژھ آواز نیران چھِ۔ وٕنکیٚنَس گوٚو یُتُے، شُکریہ۔